بسم الله صبحن کرامات یم ساتیمو گیر چھ اسمو موج ات چھ اسمو گڑ یمن تہ گڑ چھ نیمز گنٹی مگر پس چھ آمی تہ ام پت چھ یسی گڑ چھ اسمس رشمل صبحن تبس اما سنا یہ کم نی یہ گڑ تہ ون چھ یم کتھے کرن یہ گنٹ گئی بے حاضری گڑ ہت تہ دبس موج رٹ سران چھ اس میں اک دو عبادت کرن یتن گردم ناگ چھ یتن اک علاق تتن چھ مندر اک تتن چھ اسمی عبادت کرن یل عبادت کرک تہ عبادتس مز گئی یم تیوتہ محو کہ یل یمو دچھن کن نظر دس اتن اوس نہ کہین یل کھوڑ کن دسک نظر اتن اوس ہون تچ ورن ہون گو گاوس شانہ نظرے سۭتۍ تسندی اولیاء سپدے کچھ تم لاج کتھ کرن تم السلام علیکم ناظرین تہ وچھان آواز زبر صغیر تہ بہ تہنز میزبان سعید عشرت نذیر ناظرین تہ زانن زی وادی کشمیر چھ اوفین سنتن ہنز تہ اولیاء ہنز زمین روزمت تہ یت چھ جائے جائے اولیاء مدفون ونکینس چھ اس کت کران ضلع اننت ناگچ ونکینس چھ ضلع اننت ناگ کس اکس مشہور درگاہس مز موجود یت رشمال صبن ونان چھ یت چھ اہند استان عالیا اگر اس بابا حیدر ریشی سنز کت کرو تو عام لفظن من چھ امس ساری پرزناون رشمال صبن ناو ستی آج چھ یت عرس مبارک یہ عرس مبارک یس چھ یہ پانچن دہن یوان مناونہ تو پانچن دہن چھ یت رود اذکار یوان پرنہ تت ست ست ونو اس کہ یمن پانچن دہن من چھ ڈائن دہن روزان احترام پرہیزگاری ہنز اگر اس کت کرو تو امن ایامن من چھ یہ مازش کت کرو یا گاڑی ہنز کت کرو یا کوکرش کت کرو یمن نش چھ یوان یمو چیزو نش پرہیز کرنہ کیا چھ امچ حقیقت کیاز چھ یم یوان یم ایام پرہیزگاری مناونہ اس یژھو یت کنس خادمس سۭتۍ کتھ کرن تہ تمن زانو امس رشمال صبنن یمن پاک ایامن متعلق سات سات ونہو تہ اس کہ ونکس چھ اس یت زیارت گاہس پیٹھ موجود تہ کیمرہ پرسنس کر بہ ریکویسٹ کہ سو ہایو کہ کشیر ہندیو طرفو پیٹھ چھ یور لکھ آمی کہ حاضری دین خاطر کہ وچھت کہ ژپر اگر بہ کیمرہ پرسنس دپس سو پھرنائی کیمرہ ژپر تہ ژپر چھ یت لکن ہند ازدہم یوان وچھنہ تکیاز یم چھ یہ بڑا ادب تہ احترام سان رشمال صبن یم پانچ دہ یوان مناونہ تہ ات من چھن خالی مسلمانی ہوت شریک گسان کیا بلکہ اگر اس وچھو اگر اس سکھ برادری ہنز کت کرو یا ہند برادری ہنز کت کرو ہر کن مذہب لوک زن چھ تم چھ یور واتان تہ یت چھ تم حاضری دیوان مزید کرو اس یت کنس خادمس سۭتۍ کتھ تہ تمن زانو یمن مبارک دہن متعلق تہ روزو آواز برصغیر وچھن السلام علیکم ورحمۃ اللہ وبرکاتہ أس ونکین یتن ژور ہتھ تہ اروَنزاہ ورس مبارک رشمل صبن مناون تو یمن اس ناو حضرت حیدر بابا ریشی رحمۃ اللہ علیہ یہ ناو ہتک پہ ٹاٹ نیر سان تو ٹاٹ نیر سان ووک یم حضرت بابا ہردی ریشی رحمۃ اللہ تعالیٰ یم چھ تولد سپدیم نو شیت نو ہجری مز تو نو شیت شی شیتس مز نیو یمو یم دنیا فانی مز رخصت رشمل صبن یم چھ مادرزاد ولی گوڈنک پیٹھے اس یم یم ساتن یمو تولد سپدے یہند ست وہر پیٹھے لگ یہند کرامات منظر عامس مز ین یہ یتھے ہوت کی یم اس سٹھا پرہیزگار تو پرہیزگاری سان یم بخود پان کاشکری کران یم محنت رزق کماون تو محنت کرت ہر چیز پن نفس پالان تو تمی محنت پوسہ سمو دینی درسگاہ تو یہ اسلامی تعلیم پھلو یمو جائے جائے تو ات سلسلس مز وچھان کہ یہ ورس پاک بیے وون مے ژور ہتھ ارزوہ ورس پاک تو یہ روزان یہ پانچن دہن کیاز روزان کہ ات مز روزان ایام پرہیزگاری ست ایام پرہیزگاری یتھے کہ ات مز گسان ماز کوکر گاڑ یہ یت ڈسٹرکس مز یوان کھین کی البت چھن یہ منائی کی اگر کان یہ کھون تو مگر اس یتن
شکر گزار آسان کہ یہ چھ پرانی پٹھے اسلاپ پٹھے کی 457 ویری گئی پات کو 458 برابر چھ ایڈمنسٹریشن برابر یتے ان ورین برابر سودمت کہ یا ڈسٹرکٹس میں وچھو تو آج اگر تو سرس مز پھیرو کوئی جائے آسن یم چیز کن ایون کہ یمن چھ ایڈمنسٹریشن انسٹرکشن دیون کہ تاکہ یم نسا یم چیز نسا گسن ین تم مطلب گو نو ایم ہسا اوس سنت تروم یم اوس تارک لذات کرم تارک لذات اس مز جیون ما ساری کو میوٹ چیز مان تو تم کنی اوس تم سنجس عزت احترام اس مز سانی اسلاف یو کرم کشور رشمل صبن پان ونمت کی مگر تم سنجس عزت احترام اس مز یون پانچن دہن یت مان اور تو وچھو اگر تو تی یت یم چیز یمن دہن مز سبزی مینلی چھ یمن سبزی کھین اگر تو وچھو ات مز چھ اک خاص لذت گژھن محسوس تو ماز نکھن چھ مجرح یون کی یہ ہز کرامات اچھ یہ محسوس کرن برابر سانے پیٹ در پیٹر چھ قائم کورمت کیا یم ایام پرہیزگاری ہند دوہ چھ آسان أڑ چھ ونان ڈاین دہن چھ یہ آسان یہ ایام پرہیزگاری أڑ چھ ونان پانچن دہن چھ آسان یہ کژن دہن چھ آسان یہ دیتو اس پوری جانکاری تہ چھو بڑ ات وت مت ات مقام مز کہ تہ چھ لوگمت اصلی یمو اولی زیکا دہ چھ یم یم دنیا فانی مز درامت اولی زیکا دہ بروٹ چھ سانو اسلافو کورمت فیصلہ کیاز یم ڈائے دہ امہ اولی زیکا دہ بروٹ تو ڈائے دہ پتھ ات درمیان چھ آسان عرسک دہ یم دہ اس برابر شب خانی چھ کران تم کن چھو ڈائے دہ بروٹ تو ڈائے دہ پتھ یم چھ تمی سا تمی حساب مقرر گمت تو بہ صاحب تمام یمن یم رشمل صاحب ٹٹ یم رشمل صبس عزت کران تمن واتن کہ ڈائے دہ تمے پانچ دہ سمکھان کہ یہ راتس مز یہ اخ رات گھن یت مز یہ مکمل گھن کی اصل زہ بروٹ بیس اخ رات مزس تمے پانچ دہ تو تمنی مز یہ پرہیزگاری جاری روزان کیا کرامات چھ رشمل صبن یم کن زن تہ وچھان چھو یہ زائرین چھ یور واتان دور دور پیٹھ نہ کہ چھ اسلام آباد ڈسٹرکٹ یوت بلکہ اچھ وچھان کہ پورے کشمیر پیٹھ یا یم نبرم سن ہند برادری ہند لوک چھ تم تہ چھ یت دوہس پیٹھ یور واتان کیا کرامات چھ یم رشمل صبن کرامات چھ نہ ون کم چھ درج مگر یم چھ اس میں ایک دو عبادت کرن یتن گردم ناگ چھ یتن اک علاق تتن چھ مندر اک تتن چھ اسمت عبادت کرن یل عبادت کرک تو عبادتس مز گئی یم تیوتا محو کہ یل یمو دچھن کن نظر دس اتن اس نک کہیں یل کھوڑ کن دزک نظر اتن اس ہون تچ ورن ہون گو گوس چانی نظرے سی تسندی اولیاء سپدے کوئی تم لاج کت کرن تم ہون تم ورائی چھ اسمت یم لوڑ سیت پنن یم تیر ویر رچھن تمو چھ تجمز یہ لوڑ یہ چھ اسمت دزمز برین لوڑ سچک لاجمز یہ ڈبرنس مز تت لکھت برابر دزمس برین لوڑ گئی اشکار گو تت کھوت برابر برین بنو تر تم ورائی چھ بیاکھ اکھ کرامت اکھ یم سات یمو گھر چھ اسمت موج ات چھ اسمت گٲڑ یمن تو گٲڑ چھ نمت گٲنٹہ مگر پس چھ آمت تو امہ پتہ چھ یس یہ گٲڑ چھ ٲسمت رشمل صبن دوپس اما سنا یہ کم نی یہ گٲڑ تو ون چھ یم کتھ کران یہ گٲنٹ گئی بیٚیہِ حٲضر یہ گٲڑ ہیتھ تو دوپس موج رٹ سا رن یہ چھ یم کتابن مز چھ ییژہ ہن چھ مےٚ علم امیک چھس بہٕ ونان تہٕ امہِ ورٲے تہِ چھ واریاہ کرامات یم تُہۍ ڈیلی وچھان چھو ییٚتہِ چھ اوسمت اسہِ پنن ریش اکھ یم ووٚن خستہٕ دل آسے برس تل بارجا سُہ چھُ اوسمت بیمار اوڑ آو سُہ رینگتا ہوا آو سُہ آو کھۄکھج کران کران بزرگ انسان پتہٕ دیُتن خستہٕ دل آسے برس تل بارجا المدت یا ہردی رشی پادشاہ مشکلن آسان کری بہرے خدا عالم رشمال دٲد لج بیمار چھُس آز مرض گوٚمُت سٮ۪ٹھاہ لچھ بہرِ ختم المرسلین بخشو شبہ یورٕ ؤتھۍ تِم برابر پیدل پکان پکان یہِ چھِ کرامات تہٕ یۄس یہِ وُزِن چھِ ٲسمٕژ امِچ یہِ چھُو تُہۍ وٕچھان یہِ چھا یہِ منقبت یِوان زیادٕ پرنہٕ زیادٕ دوہراونہٕ تمی کِنۍ چھِ یِوان منقبت کیازِ اتھ چھُ دستی أمِس کراماتن منٛز یِوان شٲمِل باقٕے کیاہ چھُو تُہۍ ییٚمہِ دۄہ کہِ حوالہٕ یِمہٕ مُبارک دۄہ کہِ حوالہٕ باقٕے کٔشیٖر ہِنٛدٮ۪ن لُکن تام پیغام واتناوان أسۍ چھِ واتناوان یِتُے پیغام کہِ ریشہِ مول
أمس وانا ريشم مول تامي مطلب گو نہ مسلمانن مول کی یہ چھ ہر کن زاتس مول چاہے سو ہن چھ چاہے سو عیسائی چھ چاہے سو سردار چھ یہ چھ ہر کن زاتس مول تہ تامی کن چھ اسی پیغام ورناون یسمین تمن دہن چھ کورم بھائی چارک سلسلہ یہ چھس بہ واتناون یہ چھ قائم داون تھاون اور ہر کن مذہبی کتاب مز چھ یمن ہر کن مذہبی کتاب مز چھ نبی برک صلی اللہ علیہ وسلم ہن ذکر اور تُہ وچھو ذکر چھ امہ موجوب کہ تمو کتابن من چاہے سہ گرنتھ چھ چاہے سہ وید چھ چاہے سہ باقی کانہہ کتاب چھ چاہے سہ زبور چھ چاہے سہ انجیر چھ چاہے سہ قرآن مجید چھ تتہ ذکر نبی برک صلی اللہ علیہ وسلم اتھے کٲٹھۍ یمو سہ پیغام چھ دیتمت تم تہ رحمت للعالمین یمو تہ تتھ رزِ تھپ کٔرمٕژ تہ سہ میسیج چھ یمو ونمت تم چھ رحمت المسلمین کیٚنٛہہ یتھے پیغام ونان کہ اسہ چھ پتہ واریاہ یم ییٚتٮ۪ن کشمیری پنڈت ٲسۍ تم چھِ ونکیٚن باقین جاین ہندوستانس منٛز یا کینٛہہ چھِ ییٚتہِ تہِ موجود تُہۍ وٕچھو مٹنس منٛز چھِ سیٖریس منٛز چھِ تم چھِ برابر ییٚتہِ روزان آرام سان تہٕ تم چھِ تتی پٮ۪ٹھ سلام کران رشمٲلۍ صٲبس پتہٕ چھِ دِوی بلس تہِ سلام کران تِمن چھِ سۄ سلام تہِ یِوان مُجرا ییٚتہِ چھُنہٕ یُتُے یوت کینٛہہ ییٚتہِ چھِ زٲیِر ؤنکیٚن تہِ یِوان سردار یِوان ہیٚنٛدۍ یِوان سِکھ یِوان ہر کانٛہہ زٲیِر چھُ یور یِوان یُس ییٚتہِ زیارتس پٮ۪ٹھ ییٚمِچ دیٖدار چھُ کران شُکرِیا اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ تہٕ ناظریٖن تُہۍ ٲسِو وٕچھان کہِ أسۍ ٲسۍ یِمَن حضراتَن سۭتۍ کَتھ کَران کہِ یِم پانٛژھ دۄہ مُبارک چھِ آسان رشمٲلۍ صٲبٕنۍ یِم کیٛازِ چھِ یِوان مَناونہٕ تہٕ کیٛاہ چھُ عیامہِ پرہیزگٲری تہٕ حوالہٕ ووٚن یِمو سورُے یِمَن نِش علم اوس ووتمُت تہِ واتنو أمۍ تۄہہِ تامَتھ تُہۍ روٗزِو آوازِ برصغیٖر وٕچھان مےٚ دِیِو اِجازت بِہِو رۄبَس حوالہٕ